راتھ حظ بَنٲے اَسہِ پیٖزا، تۄہہِ کوٚر سُہ ویٖڈیو واریاہ زیادٕ پَسنٛد، تُہُنٛد شُکریہ۔ تہٕ بیٚیہِ اوس واریاہ ووٚنمُت اَسہِ ہا ہوم میڈ پیٖزا ساس کِتھ پٲٹھۍ ہٮ۪کو أسۍ گَرِ بَنٲیِتھ۔ تہٕ آز ہاوٕ بہٕ تۄہہِ ہوم میڈ پیٖزا ساس یُس گَرِ ہیٚکِو تُہۍ بَنٲیِتھ۔ گۄڈٕ اَنو وۄزٕلۍ ٹماٹر، تِمَن ژَٹو پٔتۍ کِنۍ گۄڈٕ حظ۔ تَمہِ پَتہٕ ترٛاوو پٮ۪ٹھٕ کرٛاس حظ شرٛاکہِ سۭتۍ اَتھِ پٲٹھۍ۔ تہٕ کرٛاس ترٛٲیِتھ حظ اَنو بانہٕ اَکھ، تَتھ منٛز ترٛاوو آب۔ تہٕ تَمہِ پَتہٕ ترٛاوو ٹماٹر۔ یاد تھٲیزیو، ٹماٹر سٲنۍ گژھن وۄزٕلۍ آسٕنۍ۔ تہٕ وٕنۍ کَرو یِم بویِل 3 مِنٹَن۔ یُتھُے 3 مِنَٹ گژھن، تہٕ یِم کَڑو نٮ۪بَر، یِم کَرو ٹھنٛڈ حظ۔ اَصٕل پٲٹھۍ ٹھنٛڈ کٔرِتھ حظ، یِمَن تُلو دٮ۪ل پٮ۪ٹھ، سِکِن چھِ کَرٕنۍ اَسہِ رِموٗو۔ دٮ۪ل تُلِتھ حظ، تہٕ وٕنۍ چھِ کَرُن اَسہِ کٲم، أکِس ٹماٹرَس تھاوو أسۍ بیول یِتھَے پٲٹھۍ، تہٕ ترٛٮ۪ن ٹماٹرَن کَڑو أسۍ بیول نٮ۪بَر۔ اَسہِ حظ ییٚتٮ۪تھ ژور ٹماٹر نِمٕتۍ، تہٕ بیول نٮ۪بَر کٔڑِتھ حظ، کیٛازِکہِ سٲنۍ پیٖزا ساسَس منٛز زیادٕ ٹماٹر بیول گژھِ نہٕ آسُن کِہیٖنۍ۔ تہٕ اَمہِ پَتہٕ لَگاوو مِکسَر جَگ اَکھ اَنو، تَتھ منٛز لَگاوو یِم ٹماٹر، یِم پیٖس یِمَن بَناوو پیوٗری۔ تَمہِ پَتہٕ اَنو أسۍ بیٛاکھ تٲو اَکھ، تَتھ منٛز ترٛاوو تیٖل تہٕ بیٚیہِ ترٛاوو رُہَن، بیٚیہِ ترٛاوو گَنٛڈٕ، تہٕ ہلکہٕ کَرو یِم تیار حظ۔ تہٕ تَمہِ پَتہٕ ترٛاوو ٹماٹر پیسٹ، یُس اَسہِ بَنومُت اوس۔ ہلکہٕ ترٛاوو آب تہٕ وٕنۍ چھِ یہِ پَکناوُن 5-6 مِنٹَن۔ یُتھُے 5-6 مِنَٹ گژھن تہٕ اَمہِ پَتہٕ ترٛاوو مصالہٕ، چِلی فلیکس ترٛاوو حظ، بیٚیہِ ترٛاوو نوٗن، بیٚیہِ ترٛاوو تھوڑا اوریگینو حظ، بیٚیہِ ترٛاوو تھوڑا کرٛش بلیک پیپر حظ، بیٚیہِ ترٛاوو تھوڑا کھنٛڈ رَس حظ، بیٚیہِ ترٛاوو یَتھ تھوڑا ٹماٹو کیچپ رَسا۔ وۄنۍ چھُ بیٚیہِ 5-6 مِنٹَن کَرُن اَسہِ تیار، تاکہِ یہِ گژھِ تیٖل نٮ۪بَر ترٛاوُن۔ یُتھُے یہِ تیٖل نٮ۪بَر ترٛٲوِ تہٕ سٲنۍ پیٖزا ساس آسہِ ریڈی گٔمٕژ۔ تہٕ یہِ کیٛاہ ترٛوو أمۍ تیٖل یَلہٕ۔ تہٕ وۄنۍ گٔے یہِ ریڈی حظ۔ تُہۍ تہِ کٔرۍزیو یہِ ریسپی ضروٗر ٹرٛاے، بیٚیہِ کٔرۍزیو باقیَن تہِ شِیر، تاکہِ تِم تہِ ہٮ۪کَن یہِ ریسپی بَنٲیِتھ گَرِ۔ تہٕ بیٚیہِ ؤنۍزیو سون ویٖڈیو تۄہہِ کِتھ چھِ لَگان، بیٚیہِ کٔرۍزیو سون پیج۔